پیٚیہِ تن دیُن، أسۍ یِمو برونٛٹھ کُن۔ مگر یِم چھِ مٔزوٗرۍ پیش، یِم چھِ سٲری مٔزوٗرۍ پیش۔ مےٚ چھُ وۄنۍ پروردگارِ عالمین خدایس کُن رجوع کٔرِتھ۔ ییٚتٮ۪ن چھُ سید پاک سٕنٛز زیارت، ییٚمہِ دربار چھُ نہ کانٛہہ گوٚمُت خٲلۍ، نہ چھُ کانٛہہ گژھان۔ مگر یِم مےٚ نیٚبرٕ کَنۍ تپھ چھُ أکِس، أکِس چھُ تپھ، تَمہِ منٛز ترٛیٚیہِ دۄہہِ ووٚتھ بستر منٛز میٛانہِ موٗجوٗب۔ مگر دوٚپُن، "ژٕ مہ ہےٚ ٹینشن کینٛہہ، بہٕ یِمے برونٛٹھ کُن۔" بہٕ کرٕ دعا پروردگارِ عالمین خدایس کُن تہِ پیٚیہِ تن دیُن، أسۍ یِمو برونٛٹھ کُن۔ مگر یِم چھِ مٔزوٗرۍ پیش، یِم چھِ سٲری مٔزوٗرۍ پیش۔ مےٚ چھُ وۄنۍ پروردگارِ عالمین خدایس کُن رجوع کٔرِتھ۔ ییٚتٮ۪ن چھُ سید پاک سٕنٛز زیارت، ییٚمہِ دربار چھُ نہ کانٛہہ گوٚمُت خٲلۍ، نہ چھُ کانٛہہ گژھان۔ مگر یِم مےٚ نیٚبرٕ کَنۍ تپھ چھُ أکِس، أکِس چھُ تپھ، تَمہِ منٛز ترٛیٚیہِ دۄہہِ ووٚتھ بستر منٛز میٛانہِ موٗجوٗب۔ مگر دوٚپُن، "ژٕ مہ ہےٚ ٹینشن کینٛہہ، بہٕ یِمے برونٛٹھ کُن۔" بہٕ کرٕ دعا پروردگارِ عالمین خدایس کُن۔ یِہو کوٚر اَسہِ لایوس منٛز ٹسنہٕ بٲزی۔ بہٕ چھُس تِہنٛدِ خٲطرٕ دِلہٕ کران، تیٚلہِ کٔرِنم پروردگار روے سیٲہی، اگر تِہنٛدِ خٲطرٕ بد دعا چھُس کران۔ دِلہٕ چھُس دعا کران، خدایا، یِم اتھ تماشہٕ ٲسۍ وٕچھان، پروردگارا، تِمن تماشہٕ بدلہٕ لیکھزٮ۪کھ ثوابس اندر سٲری۔ واریاہو دَپیو، أسۍ کرو گفٹ اکھ فون، آن لاینس منٛز حظ چھُو تۄہہِ فون لگان، نتہٕ چھِ اَسہِ 7,000 ہُنٛد فون آمُت۔ یہِ چھُ اَسہِ، سُمیرا شفیع چھُ تٔمِس ناو، آز برونٛہہ 4-5 ؤری دیُتمُت اَسہِ گۄناہ گارن۔ تَمے خٲطرٕ تُہۍ ٲسِو وٕچھان فونس منٛز پرابلم واریاہ، مگر اَسہِ اوس